السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھُو پتہ کہِ اوترٕ کَرے سانہِ أکۍ بیٚنہِ، ییٚمِس زَن ناو اوس سُہانا ولاگٕز، تٔمۍ کَریو توبہٕ۔ پتہٕ کھالے تٔمۍ سوشل میٖڈیاہَس پٮ۪ٹھ اکھ پوسٹ، یَتھ منٛز سۄ وَنان ٲس، مےٚ ہسا کوٚرمُت توبہٕ، أکۍ زٕ دُبارٕ یِن نہٕ میٲنۍ تِتھۍ ویٖڈیو کینٛہہ، یِتھۍ زَن بہٕ اپلوڈ ٲسٕس کران۔ وٕنکیٚس چھُ تٔمۍ سُنٛد اکھ بیٛاکھ ویٖڈیو پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وایرل چلان۔ سُہ ویٖڈیو کلپ تہِ ہاوو تۄہہِ، مگر تَمہِ برٛونٛہہ چھِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس، تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کلپ، تَمہِ پتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن مزید کَتھ۔ گھر جانا ہوا کشمیر، تو یہ تبھی اس کے لیے، تاکہ اس کو کشمیر سے بہت ہیٹ ہے اور اس نے تبھی اس کے لیے اپنی ویڈیوز وغیرہ ڈیلیٹ کی ہیں۔ ایسے نہیں کیا، مجھے اللہ تعالیٰ نے اس رات کو موقع دیا۔ میں ایکچولی اس ٹائم کیا ہوا تھا، میں سو رہی تھی۔ اللہ تعالیٰ نے میرے خواب میں ایسا کوئی چیز ہو گئی کہ میرے اللہ نے مجھے راستہ دکھایا کہ کیا ہونے والا ہے، کیا آگے کیا ہوگا۔ اللہ تعالیٰ نے مجھے سدھرنے کے موقع دیا تو میں سدھر گئی۔ اللہ کا شکر ہے کہ اس نے مجھے صحیح ٹائم پہ راستہ جوانی میں توبہ کروایا۔ باقی اللہ کا شکر ہے، کیا پتہ موت کب آئے، کیا آئے۔ بے شک۔ اور کچھ بندے بول رہے تھے، کیا پتہ اس ٹائم آپ لوگوں کو توبہ کرنے کا ٹائم ٹائم نہ ملے۔ باقی کچھ بندے بول رہے تھے گائز کہ آپ سہانا سے پوچھنا کہ کیا یہ چیزیں ہمیں پھر سے دیکھنے کو ملیں گی کہ جیسے آپ تھے یا مطلب یہ کبھی نہیں۔ ختم۔ اللہ تعالیٰ نے مجھے سدھار دیا۔ ہاں، اسلامک ویڈیوز میری آئے گی اونلی اور اس کے بنا دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، کمنٹن منٛز لیکھزیو تُہۍ أمِس بیٚنہِ ہِنٛدِ خٲطرٕ ماشاء اللہ ضروٗر۔ بیٚیہِ اوس سون یہِ ویٖڈیو توٚتام، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھِ سارنٕے خۄدا حافظ۔